2 رٮ۪تو پٮ۪ٹھ حظ مےٚ نِش آسان شوکت صٲب۔ یِم چھِ آسان بٲژ زٕ، یِمو چھُ آسان دۄیو بٲژو مشورٕ کوٚرمُت، أسۍ والو مکان حظ۔ یہِ چھِ گژھان تَمہِ پَتہٕ حظ مٲلیُن۔ مٲلنہِ چھِ یہِ دۄن کَمرَن منٛز بیٚہوان۔ اَدٕ چھِ یِمَن حظ گٔمٕژ ہیٚہَر بَبَس سۭتۍ بکواس، میٖٹرٕ کہِ وجہ سۭتۍ، پاورٕ کِس یِمَن پٮ۪ٹھ۔ پَتہٕ چھُ یہِ آو یہِ مےٚ نِش، دوٚپُن، مےٚ گوٚو ییٚتہِ گَرِ یِتھ کٔنۍ دٔلیٖل۔ أتھۍ باوجوٗد یوٚت کال رٮ۪تھ ڈوٚڑ رٮ۪تھ ہیوٚتُن گژھُن تہٕ أمۍ سٕنٛز مِسِز چھِ مےٚ یور یِوان اوترٕ جمعہ دۄہ حظ۔ پانہٕ آیہِ سۄ، تۄہہِ وٕچھ میٛٲنۍ حالات، دوٚپُن، "رفیٖق دیدی، ژےٚ کیٛاہ؟" مےٚ دوٚپمَس، "مےٚ چھِ یِتھ کٔنۍ سٔرجری ہُہ یہِ"، تہٕ بیٖٹھ حظ، کٔرٕن حظ اَصٕل پٲٹھۍ کَتھ وَتھ۔ اِوٕن کہِ أمۍ ووٚن مےٚ یِتھ کٔنۍ، یِتھ کٔنۍ دٔلیٖل۔ پٲٹھۍ درٛایہِ ییٚتٮ۪تھ، مےٚ ووٚنُس، "کینٛہہ چھُنہٕ پَرواے، یِیِن شوکت صٲب تہٕ أسۍ کَرو کَتھ اَتھ بارَس منٛز۔" یہِ حظ درٛایہِ تہٕ یہِ آیہِ 10 مِنٹہِ پٮ۪ٹھ 4، کٔر مےٚ أمۍ کال حظ، دوٚپُن، "بہٕ یِمہٕ۔" مےٚ دوٚپمَس، "مےٚ یِنَے یورٕ پٔژھۍ خبرِ۔" تہٕ تَمہِ باوجوٗد تہِ حظ آیہِ یہِ 10 مِنٹہِ پٮ۪ٹھ 5، أمِس حظ ٲس بٔے کاکَنۍ سۭتۍ۔ کٔرٕن اَمہِ وِزِ تہِ سیم یِہوٚے کَتھ۔ تہٕ راتھ چھِ لَگان میٖڈیا تھرٛوٗ پَے، فیس بُک تھرٛوٗ پَے، یِتھ کٔنۍ حظ گوٚو واقعہ۔ وۄنۍ حظ چھَس بہٕ گُلۍ زٕ گٔنٛڈِتھ تۄہہِ اپیٖل کَران کہِ پوٗرٕ سے پوٗرٕ کٔرِن سا اَتھ قونوٗن پنٛنہِ طرفہٕ، یِم أنِن سا قٲتلَس پیش کٔرِتھ برٛونٛہہ کُن اَسہِ۔ اگر ووٚن آز أمِس بٔچی سۭتۍ، یہِ حظ چھُ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ ہیٚتِن سٲنِس کشمیٖرَس منٛز، ییٚلہِ زَن اَسہِ یِم قٕصہٕ ٲسۍ نہٕ آسان کشمیٖرَس منٛز کینٛہہ۔ وۄنۍ حظ چھِ أسۍ گُلۍ زٕ گٔنٛڈِتھ منٛگان گورمٮ۪نٛٹَس، اَتھ کٔرِو سا تُہۍ فوری طور، یہِ أنِو نہٕ اَسہِ قٲتِل، اَسہِ دِیِو سا اِنصاف۔ اَسہِ دۄنوَے بٲژ یِوان ییٚتہِ، تِم ٲسۍ دۄنوَے بیٚہوان، تِم ٲسۍ کَتھ کَران۔ تِمَن ہٕنٛدٮ۪ن گَرِکٮ۪ن ہُنٛد وَنُن چھُ، یِمَن ٲس نہٕ پانہٕ ؤنۍ بَنان کِہیٖنۍ، یِمَن اوس نہٕ رِشتہٕ پانہٕ ؤنۍ ٹھیٖک کِہیٖنۍ۔ ییٚلہِ مےٚ یہِ بٔے کاکَن چھِ ییٚتٮ۪تھ حظ کٔرٕکھ مےٚ تھی اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ درٛاے ترٛٮ۪نوَے یِم ییٚتٮ۪تھ۔ مطلب، لڑایہِ ہُنٛد اوس نہٕ، یہِ ووٚننَس ہٲر بَے، دوٚپنَس، "بہٕ چھَسے ژےٚ ڈیڈنہِ بدل معٲفی منٛگان۔" یَتھ منٛز میٛٲنۍ برٛدرَن واپَس ووٚننَس، دوٚپنَس، "ژےٚ چھُے پنٛنِس خانٛدارَس اِجازت ہیوٚتمُت بہٕ یِمہٕ یوٚتَتھ؟" تٔمۍ ووٚننَس، "نہ۔" دوٚپنَس، "بہٕ ہٮ۪کہٕ نہٕ تیٚلہِ تٔرِتھ کِہیٖنۍ۔" تٔتھۍ حظ ووٚن تٔمِس ہٲر بَے، دوٚپنَس، "کینٛہہ چھُنہٕ شوکت بھائی پَرواے، 3 دۄہ دِیِو مۄہلت، 3 دۄہ یِمو أسۍ تہٕ أسۍ نِمو۔" تِمَن چھِ حظ اوترٕ کینٛہہ لڑٲے گٔمٕژ، ییٚلہِ تِم ییٚتہِ کَتھ کٔر؟ ہیٚہَر بَبَس سۭتۍ چھِ أمِس گٔمٕژ حظ، برٛدرَس میٛٲنِس۔ بٲژَن دۄن؟ نہ، نہ، پانہٕ ٲسۍ یِم ٹھیٖک وٕنکٮ۪ن۔ تیٚلہِ کِتھ کٔنۍ حظ نیرہَن یِم بَچہِ ہٮ۪تھ؟ یِمَے دۄہَس ٲسۍ اَصٕل پٲٹھۍ نیران۔ یہِ اوس بَچَس سکوٗل اخراجات کَران پوٗرٕ، یہِ اوس بَچَس ہر کانٛہہ فیسلٹی، اِوٕن کہِ خانٛدار مِنت تھایہِ نہٕ کانٛہہ بٲژ۔ برٛدرَس پٮ۪ٹھ چھِ واریاہ اِلزام حظ کہِ سُہ اوس نہٕ خانٛدارنہِ واتان کینٛہہ، سُہ اوس نہٕ تٔمِس دِوان کینٛہہ، یہِ تِمو راتھ اِلزام لگوو حظ، سُہ اوس نہٕ تٔمِس اَصٕل پٲٹھۍ واتان کینٛہہ، أمۍ سٕنٛدۍ اخراجات اوس نہٕ تُلان کینٛہہ، أمِس چھِ بٔچی اَکھ، تٔمِس اوس نہٕ پرٛژھان کینٛہہ، یہِ کَتھ حدس تام چھُ؟ نہ، نہ، یہِ چھُ سراسر غلط، یہِ چھُ سورُے غلط۔ اِوٕن کہِ بٲژَس نہ اوس یہِ بے قدری کران نہ کینٛہہ۔ یِمن اوس اَکوے گۄڈٕ پٮ۪ٹھ، ینہٕ پٮ۪ٹھ یِمن یہِ پنُن رِشتہٕ گوٚو، أمۍ ووٚن أمِس سٹاٹ پٮ۪ٹھے، "مےٚ نسا چھُنہٕ چٲنِس رِشتس سۭتۍ تھاوُن، بس، باقی چھَنہٕ کٕہٕنۍ لڑٲے۔" تیٚلہِ کیٛازِ اوس نہٕ پانس سۭتۍ أمِس بساوان شوکت صٲبس؟ بساوان ٲسۍ تہٕ۔ چوٗنٛکہِ تِمن ہٕنٛدِ فیملی ہُنٛد وَنُن چھُ، أمِس ہسا گوٚو واریاہ ٹایم گرسٕے منٛز، پننِس گرس منٛز۔ سُے چھُ وجہ، باقٕے چھِنہٕ یِمن لڑٲے نہٕ کھٮ۪نس چٮ۪نہٕ رٔنٛگۍ، مطلب، گرٲلوٗ یِمو موٗجوٗب، نہ کہِ تۄہہِ سۭتۍ رِلیشن تٔمۍ سٕنٛز یا گرس سۭتۍ رِلیشن پوٗرٕ، سُہ کِژھ ٲس تٔمۍ سُنٛد؟ کٲنٛسہِ ہسا وَنان، کٲنٛسہِ ہُنٛد ہسا وَنان، کٲنٛسہِ سۭتۍ ہسا دُشمن دٲری، کیونکہِ ییٚلہِ تٔمۍ سٕنٛز نہ، نہ، دُشمن دٲری ٲسٕس نہٕ کٲنٛسہِ سۭتۍ۔ یُتُے یوت ٲس وَنان گۄڈٕ پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھٕ، مطلب، أمِس میٛٲنِس بٲیِس سۭتۍ ایفیئرس گٔے، تَتہِ پٮ۪ٹھٕ۔ اِوٕن کہِ فادر تہِ چھُنہٕ اَسہِ اَتھ خانٛدرَس منٛز، یہِ چھُ واریاہ کٮ۪ن بٲژَن سۭتۍ، ٹوٹل نہٕ کٲنٛسی سۭتۍ۔ اَکھتُے چھِ أسۍ تُہٕنٛدِ وساقت یہِ تہِ اپیٖل کران کہِ